بسم اللہ الرحمن الرحیم اخ نظم چھ پیش عنوان چھُ سفر نظر پوشی اگر سوچک نظر پوشی اگر سوچک تو واتہ تارکو ہر عالم افلاق کرک تحقیق منظر آتھ رش وش وش یتھو یل آشنا سبدک وزی پانے وجودس نائی حقیقت پردنی اندر یتھوی رس رس چاک ہن سبدی خزانن ہند خزانہ نظر گسنئی ژٕ واتکھ کوٚت لبکھ کوتاہ کرکھ تحقیق کۭتِس ژٕ چھُکھ نا لالچی آدم ژٕ چھُکھ نا تھپ دِوان ہوٚتھ یتھ گوٚژھُم آسُن سورُے پانس وۄنۍ کۭتِس کُمب کرکھ ہوا بیٚیہِ نار میٚژ تہٕ آب خزانن ہٕنٛدۍ خزانَے زمینس منٛز خزانَے تہٕ اسمانس خزانَے فضا سورُے خزانَے ژٕ یتھ کُن اکھ نظر تراوکھ تہٕ سٔرۍ سپدکھ ژٕ کر تحقیق آبس باطنی وتھ ظٲہری دنیا ژٕ سپدی پاک اگر تریشی ژٕ چیناوکھ وجودس آدمس چمکیس وجودی آدمس چمکیس تہٕ پھہلس نور رویس سمندر ناگ دریا نور سر کرنس تو بجلی گت کری ملکس تو آبی نار کی منظر تے ہاوی جان جانانو تو آبی نار کی منظر تے ہاوی جان جانانو یہ آبک نار کری وشنیر شین رسن منز یہ آبک نار سیٹلائٹ بنائیوت آسمان کھلک سے چلنے ریڈیو ٹی وی موبائل نیٹ تو کمپیوٹر زمین تا آسمانس تام سوری بزنس واتک عالم بالا ہوا چھم زندگی ہند رش در روزت شاہ پلناوان روحس قائم تو دائم جسم جانس من میں تھاوان چھم تو پنے زور ستن آسمان پرواز کرناوان کلن اندر کڑان یل آکسیجن بش شولان بشولت کل تہ وکھناوان پنن آسن سر سبز شولت اچھن چھم گاش پراوان وجود زندگی بخشان تو گاہے نار چھم نورک میں ہاوان جلب دانا پٲٹھۍ شہل زنگاہ وشن وشنیر اختابک تو گاشر پور فضا عالم زتن مشتاق راتس گٹ غبارس تارکن ہند کاروان زوتن بنت رہبر حیاتس پوش پھلراوان زمینچ کوش شہج جانی حیات گن گوت کمن اندری خزانن ٹھان تل تل چھائے ولساوان یمن اندری خزانن من سری افلاق رسرائیت اگر سوچک کرک تائی عالم افلاق اگر سوچک کرک تائی عالم افلاق نظر پوشی تو واتک تارکو ہر کامران سبدک